اوم نمو نارائنائے، گیتا ماتا کی جے۔ شریمد بھگوت گیتایہِ ہُنٛد یہِ امرت، یُس پٔتمیو کینٛژو رٮ۪تو پٮ۪ٹھ ووت اَسہِ یہِ دھارا چٮ۪وان تہٕ چاوان۔ اَتھ امرت دھارایہِ ہُنٛد یہِ مۄدُر تہٕ میوٗٹھ انوبھوٗتی گژھن وول رس اَمیُک پان کرنہٕ سۭتۍ گوٚو سون انتہکرن پوِتر۔ یُتھ اکھ انوپم اُپہار اکھ میلُن اَسہِ ہِوٮ۪ن مانوَن خٲطرٕ، کلیُگ وٲسی جیٖون خٲطرٕ چھُ بھگوان سٕنٛزٕے اکھ بٔڑ کرپا اَسہِ پٮ۪ٹھ۔ اور اَتھ کرپایہِ تہِ چھِ بیٚیہِ تہِ تٔمۍ سٕنٛز یہِ کرپا کہِ یُس اَتھ ہلم دارِ تہٕ ہلم دٲرِتھ کھۄنہِ منٛز للناوِ، اَتھ پوِتر تہٕ پاون ناوس، سُہ پراوِ مۄکجار ییٚمہِ سمسار منٛز۔ شری کرشن سٕنٛزِ کرپایہِ سۭتۍ تہٕ گُروَن ہٕنٛزِ دیایہِ سۭتۍ گٔے اَسہِ ستھ ادھیایہِ سمپن شریمد بھگوت گیتا جی ہٕنٛزٕ، اور آز چھُ اَسہِ ٲٹھمہِ ادھیایہِ منٛز پرویش کرُن تہٕ تٔمِس بھگوان سٕنٛدۍ چرن کمل چھلٕنۍ۔ ٲٹھمہِ ادھیایہِ ہٕنٛزِ بھوٗمِکایہِ منٛز گژھو أسۍ آز صرف۔ شلوک، پرارمبھک شلوک یُس تمیُک چھُ، سُہ پرو أسۍ پگاہ۔ وٕنکٮ۪ن وٕچھو أسۍ یہِ ٲٹھِم ادھیاے کیٛاہ چھِ، اَتھ منٛز کیٛاہ چھُ بھگوان سارامش ونان۔ لہذا روٗزِو تُہۍ تہِ ساودھان۔ نٔوۍ نٔوۍ باو، نٔوۍ نٔوۍ پرشن، نٔوۍ نٔوۍ اُتر چھِ میلان مہاتما ارجُنس تہِ، اور سۭتۍ سۭتۍ چھُ ساری وِشوُک سمادھان تہِ، تِمن تہِ گژھان سمادھان پرٛٮ۪تھ کٲنٛسہِ پننہِ پننہِ منس منٛز۔ یۄس تہِ شنکھا آسہِ کٲنٛسہِ، یۄس تہِ کٲنٛسہِ پرشن آسہِ منس منٛز شریمد بھگوت گیتا جی منٛز، تٔمِس تہِ گژھِ سمادھان امہِ سۭتۍ۔ لہذا کرو أسۍ پرویش اتھ بھوٗمِکایہِ منٛز، اشٹمو ادھیایہِ منٛز۔ کرشنم وندے جگت گرو۔ اتھو اشٹمو ادھیایہ، شری پرماتمنے نمہ۔ یتھ ادھیایہِ منٛز چھِ کیول 28 شلوک، لۄکٕٹی پہم چھِ یہِ۔ 28 شلوکن منٛز چھِ الگ الگ ورنن پرٛٮ۪تھ کُنہِ شلوکُک۔ اور یتھ منٛز چھِ اکشر تہٕ برٛہم دۄنوٕنی شبدن ہُنٛد بھگوان سٕنٛدۍ سگُن تہٕ نِرگُن سوروٗپن ہُنٛد واچک چھُ یہِ ادھیاے، یُس زن بھگوان سُنٛد ناو چھُ، سُہ چھُ اوم سۭتۍ شروٗع گژھان۔ تتھ تہِ چھِ اکشر برہمے ونان۔ تہٕ یتھ ادھیایہِ منٛز چھِ بھگوان سُنٛد سگُن تہٕ نِرگُن روٗپُک اومکارُک ورنن تہِ آمُت کرنہٕ۔ اسی لیے چھُ امہِ ادھیایہِ ہُنٛد ناو اکشر برہم یوگہ۔ یتھ ادھیایہِ منٛز چھُ گۄڈٕنِکِس تہٕ دوٚیمِس شلوکس منٛز برہم، ادھیاتم، آدی وشیک ارجن سٕنٛدۍ ستھ پرشن۔ ارجن چھُ ستھ پرشن کران ادھیاتمس تہٕ برہمس متعلق۔ دۄن شلوکن منٛز چھُ ارجن پرشنٕے کران، پرارمبھک زٕ شلوک۔ ترٛیٚیمہِ پٮ۪ٹھٕ پٲنٛژمِس شلوکس تام چھُ بھگوان ستن پرشنن ہُنٛد سنکشیپ اُتر دِوان مہاتما ارجنس۔ ٲٹھمِس شلوکس منٛز چھُ بھگوان انت کالُک چِنتنُک مہتو ونان کہِ انت سمیس منٛز کٔمۍ سُنٛد چِنتن گژھِ کرُن، تمیُک مہتو۔ اور سٔتمِس منٛز چھُ بھگوان ونان ارجنس نِرنتر سُہ چِنتن کرنُک آگیا دِوان، برابر لگاتار ہسا گژھِ چِنتن کرُن بھگوان سٕنٛدِ ناوُک۔ تہٕ ٲٹھمہِ پٮ۪ٹھٕ 10مِس شلوکس تام چھِ یوگچہِ ودھی سان بھکتی پوٗروک بھگوان سٕنٛدٮ۪ن سگُن تہٕ نِراکار سوروٗپُک چِنتن کٔرِتھ پران تیاگ کرنُک پرکار تہٕ تمیُک پھلُک ورنن تہِ آمُت کرنہٕ بھگوان کران۔ 11مہِ پٮ۪ٹھٕ 13مِس شلوکس تام چھُ پرماتما سٕنٛدِ نِرگُن روٗپٕچ پرشنسا بھگوان کران تہٕ انت کالس منٛز یوگ دھارناچہِ ودھی سان نِرگُن برہم کہِ جپ دھیانُک پرکار تہٕ تمہِ پھلُک ورنن کران بھگوان۔ تہٕ 14مِس منٛز چھُ بھگوان پننہِ پراپتی ہُنٛد اکھ سہل اُپاے ونان، سُگم اُپاے، آسان طریقہٕ۔ سۄ گٔے اننیہ پریم پوٗروک نِرنتر بھگوان سُنٛد چِنتن کرُن۔ یہِ چھُ 14مِس شلوکس منٛز۔ 15مِس تہٕ 16مِس منٛز چھُ بھگوت پراپتی سۭتۍ پُنرجنمُک ابھاو گژھُن، ختم گژھُن۔ پتہٕ چھُنہٕ بیٚیہِ جنم پٮ۪وان ہیوٚن کینٛہہ۔ تہٕ انہِ سمست لوکن ہٕنٛز پُنراورتی شیٖل ونان بھگوان اتھ شلوکس منٛز۔ 17مِس پٮ۪ٹھٕ 19مِس شلوکس تام چھُ برہم تٔمۍ سُنٛد راتھ دۄہ پرِنام ونان، سمست پرانین ہٕنٛز اُتپتی ورنن کران تہٕ پرلیُک ورنن کران بھگوان۔ تہٕ 20مِس شلوکس منٛز چھُ بھگوان اکہِ اویکتس پٮ۪ٹھٕ تٔمۍ سٕنٛدِ پرے دوٚیمِس سناتن اویکت تمیُک پرتِپادن کٔرِتھ 21مِس تہٕ 22مِس منٛز چھُ ونان بھگوان تمیُکُے اکشر، پرم گتی، پرم دھام تہٕ پرم پُرُش۔ یِمو ناوو سۭتۍ چھُ پرتِپادِت کران اننیہ بھکتی ہٕنٛز، تٔمِس پُرُشس سٕنٛز پراپتی ہُنٛد اُپاے ونان بھگوان، ژٕ کِتھ کٔنۍ گژھی یہِ پراپت؟ تمہِ پتہٕ چھُ 23مہِ پٮ۪ٹھ 27مِس شلوکس تام کرشن گتی یۄس زن چھِ، دیو گتھ یۄس ونان چھِ، تمیُک پھل سہت ورنن کران بھگوان۔ 27مِس منٛز چھِ یِمن دۄنوٕنی گتین ہٕنٛز زانن وول یوگی سٕنٛز بھگوان پرشنسا کران تہٕ تٔمِس زیٖوس آگیا دِوان، ژٕ تہِ بن یوگی۔ تہٕ 28م یُس زن ٲخری شلوک چھُ یتھ، تتھ منٛز چھُ بھگوان ادھیاتمس ورنِت تتو زاننُک پھل ؤنِتھ امہِ ادھیایہِ ہُنٛد پتہٕ اُپسمہار کران۔ بھگوانن ووٚن سٔتمہِ ادھیایہِ ہٕنٛدِس گۄڈٕنِکہِ پٮ۪ٹھٕ ترٛیٚیمِس شلوکس تام۔ پننہِ سمگر روٗپُک تتو روٗپہٕ سان بوزنہٕ خٲطرٕ ارجُنس کوٚرُن ساودھان کہِ بہٕ ونے ژےٚ پنُن سورُے میون سوروٗپ کیٛاہ چھُ، اصلی سمگر روٗپ۔ ژٕ روز سا ساودھان۔ تٔمۍ سٕنٛدِ وننٕچ پرتِگیا تہٕ زاننٕچ پرشنسا کٔر تٔمۍ۔ پتہٕ چھُ برونٛٹھ کُن بھگوان ییٚتھۍ سٔتمہِ ادھیایہِ منٛزٕے 27مِس شلوکس تام انیک پرکارُک تتو روٗپ سان بھگوان تٔمِس اُتر دِوان تہٕ سمجھاونٕچ کوٗشش کران۔ یوٚدوَے ارجُن چھُ سمجھنس منٛز تھوڑا سا پتھ روزان، مگر بھگوان چھُ بیٚیہِ تٔمِس الگ الگ کارنو سۭتۍ بھلی بھانتی ٹھیٖک ٹھاک پٲٹھۍ سمجھاونٕچ کوٗشش کران۔ اور انتس منٛز چھُس برہم، ادھیاتم، کرم، ادھیبھوت، ادھیدیو تہٕ ادھییگیہ سہت بھگوان سٕنٛدِ سمگر روٗپُک زانن والٮ۪ن بھکتن ہٕنٛز مہما ورنن کران۔ تٔتھۍ سۭتۍ چھُ تمہِ سٔتمہِ ادھیایہِ ہُنٛد اُپسمہار گژھان۔ تٔتھۍ سٔتمہِ ادھیایہِ ہٕنٛدِس 29مِس تہٕ 30مِس شلوکس منٛز چھُ ورنن کرنہٕ آمُت برہم، ادھیاتم، کرم تہٕ ادھیبھوت، ادھیدیو تہٕ ادھییگیہ، یِمن شٮ۪ن شبدن ہُنٛد پرٛیوگ آمُت کرنہٕ۔ اور یِمن شٮ۪ن شبدن ہُنٛد تہٕ بیٚیہِ پریان کالس منٛز بھگوانس زاننٕچ کتھ، تمیُک رہسیہ ٹھیٖک ٹھاک نہ سمجھنہٕ کہِ کارن ٲٹھمہِ ادھیایہِ ہُنٛد آرمب چھُ پتہٕ کران بھگوان توے۔ کیازِ سٔتمہِ ادھیایہِ منٛز 29م تہٕ 30مِس شلوکس منٛز چھُ یِمن شٮ۪ن شبدن ہُنٛد بھگوان پرٛیوگ کران، مگر اتھ چھُنہٕ مہاتما ارجُنُک رہسیہ سان زٲنِتھ ہٮ۪کان کینٛہہ۔ توے چھُ پتہٕ سُہ ٲٹھمہِ ادھیایہِ ہٕنٛدِس آرمبس منٛز گۄڈٕنِکٮ۪ن دۄن شلوکن منٛز مہاتما ارجُن یِمن پٔتمہِ ادھیایہِ ہٕنٛز یِمن ستن وِشین ہُنٛد سمجھنہٕ خٲطرٕ بھگوانس پرٛشن کران کہِ مےٚ ؤنِو، یہِ کیٛاہ دٔلیٖل چھِ، یہِ کیٛاہ گوٚو، یہِ ادھیاتم کیٛاہ گوٚو، کرم کیٛاہ گوٚو، ادھیبھوت کیٛاہ گوٚو، ادھیدیو کیٛاہ گوٚو، ادھییگیہ کیٛاہ گوٚو؟ برہم کیٛاہ گوٚو؟ یِمن ستن شلوکن ہُنٛد ورنن کران۔ اور اتھ سمگر روٗپس زانن والہِ یوگین ہٕنٛز انتکالس منٛز پنٕنۍ پراپتی ونان بھگوان۔ یِہے بوٗزِتھ چھُ، ییٚلہِ أمِس یہِ پتہ چھِ لگان کہِ امہِ سمگر روٗپُک یُس زانن وٲلۍ آسان، تِم چھِ ناراینس بھگوانس پراپت گژھان۔ تہٕ تٔمِس گٔے یہِ جِگیاسا ارجُنس کہِ بہٕ تہِ زانہٕ ہا یِم شےٚ چیٖز کیٛاہ چھِ، یِم شےٚ شبد کیٛاہ چھِ۔ تہٕ بھگوانس کران چھُ سُہ وینتی کہِ سپشٹ روٗپہٕ سان سمجھنہٕ خٲطرٕ مےٚ ؤنِو، یِم اتھ منٛز کیٛاہ چھُ مطلب؟ چھُ ستھ پرشن مہاتما ارجُن کران اتھ منٛز بھگوانس کُن۔ چونکہ اومکار، بھگوان سُنٛد ناو چھُ اومکار، تہٕ اومکارٕے چھُ اکشر برہم تہِ، تمیُک ورنن تہِ چھُ یتھ۔ تٔتھۍ مُتعلق چھِ سوامی گووِند کول جی مہاراج تہِ پنٕنۍ امرت وانی منٛز ورنن کران کہِ مہا منتر اوٚمُے زان گٮ۪وُن سوہمٕے زان۔ مہا منتر اوٚمُے زان گٮ۪وُن سوہمٕے زان۔ ایکانتس اندر بیٚہہ کتُن پنُن یندر ہے۔ سۄندر بیکرمٕے زان گٮ۪وُن سوہمٕے زان۔ مہا منتر اوٚمُے زان گٮ۪وُن سوہمٕے زان۔ بڑٕ اہم تہٕ گمبھیر وشے چھُ ونان سوامی جی یتھ بندس منٛز۔ نیرُن نے چھُے برے، پنُن پان کر سرے۔ گرے آگمٕے زان گٮ۪وُن سوہمٕے زان۔ گرے آگمٕے زان گٮ۪وُن سوہمٕے زان۔ گووِندو چھُے پرنام، ژٕے اگم ژٕے انام۔ سورُے آگمٕے زان گٮ۪وُن سوہمٕے زان۔ سورُے آتمٕے زان گٮ۪وُن سوہمٕے زان۔ مہا منتر اوٚمُے زان گٮ۪وُن سوہمٕے زان۔ تِمو تہِ چھِ یِہے کتھ بٲومٕژ کہِ سورُے آتمٕے زان۔ اور بھگوان شری کرشن چھُ أتھۍ کتھِ پٮ۪ٹھ زور دِوان کہِ تُہۍ مہٕ کٔرِو اورٕ یورٕ کِہیٖنۍ، نیرُن نے چھُے برے، اورٕ یورٕ مہٕ چھُنہٕ گژھُن کُنُے، تُہۍ کٔرِو پننِسٕے گٹھس منٛز پرزنٲوِہُن سُہ۔ سورُے چھُ آتمٕے۔ یہِ آتم چھُ یِہوٚے زان کہِ بہٕ چھُس سُے۔ اور اَمہِ نٮ۪بر چھُنہٕ کِہیٖنۍ، مےٚ نٮ۪بر چھُنہٕ کِہیٖنۍ بیٚیہِ ییٚتہِ۔ یہِ کینٛژھا تُہۍ وٕچھان چھِو، سُہ چھُ سراسر یہِ سرٛشٹی، یہِ زگت، یہِ برٛہمانڈ، یہِ سورُے۔ یہِ چھُ سورُے بٕے، مے منٛز چھُ یہِ سورُے۔ اَمہِ نٮ۪بر چھُنہٕ، مےٚ نٮ۪بر چھُنہٕ کِہیٖنۍ تہِ۔ اَمہِ تتوٕ روٗپہٕ سان اگر تُہۍ زٲنِو تہٕ تیٚلہِ گژھِو تۄہہِ کلیان۔ اور سوامی جی تہِ چھُ أتھۍ باوس ورنن کران۔ لہذا چھُ اتھ منٛز اکشر تہٕ برٛہمس پٮ۪ٹھ زور دِوان۔ اور یِم ستھ پرشن چھِ سٲری مہتوپورن پرشن۔ کیازِ مہاتما ارجُن ما اوس کم پایہِ کینٛہہ، یُس دۄہس راتس ناراینس سۭتۍ سۭتۍ اوس آسان، سُہ کیُتھ گوٚژھ آسُن؟ اور تٔمۍ سٕنٛز وانی تہِ کِژھ گٔژھ آسٕنۍ، تٔمۍ سٕنٛدۍ پرشن تہِ کِتھ گٔژھۍ آسٕنۍ؟ اور اُتر تہِ چھُ بھگوان تَمی باوٕ کِنۍ دِوان پتہٕ تٔمِس جواب تہِ۔ کیازِ بکھٕ تہِ گوٚو سُے، داس گوٚو سُے، بھگوان سُنٛد سیوک گوٚو سُے، ییٚمِس پتہ لگہِ یہِ کہِ مےٚ کیٛاہ پرٛژھُن، کِتھ کٔنۍ کرٕ بہٕ بھگوانس سۭتۍ، گُروَس سۭتۍ۔ کیازِ یِم گُروٗ چھِ آسان برٛہمس لیٖن گُروٗ، یِمو یہِ ترٛوومُت سنسار یکھ سایڈٕ چھُ سورُے، یا پانہٕ سویم ناراین، یِمن چھُنہٕ یتھ سۭتۍ کٕہٕنۍ تہِ واٹھ۔ یتھ سۭتۍ أسۍ پھٔسِتھ چھِ، تتھ سۭتۍ چھُنہٕ یِمن کِہیٖنۍ تہِ، یِم چھِ تمہِ پرے، تمہِ ہیوٚر واریاہ۔ یِم چھِ دپان، اسہِ گوٚژھ تمہِ ہیرچی کتھ کانٛہہ ونُن۔ یِم چھِ تٔتھۍ منٛز رضامند تہٕ خۄش۔ اور اگر یِمن أسۍ ییٚمہِ سمسارٕچ یُس زن ناشوان پدارتھ چھُ، ناشوان چیٖز چھِ، اگر تمِچ کتھ یِمن سۭتۍ چھیڑو، أسۍ ونو، یِمن چھُنہٕ سُہ، یِم چھِ تتھ پٮ۪ٹھ اسان، یِم چھِ تتھ پٮ۪ٹھ اسہِ یہِ دپان کہِ یہِ بخت کیُتھ چھُ۔ یہِ چھُ وُنہِ سنسارس منٛزٕے نژان، امہِ نٮ۪بر چھُنہٕ یہِ درٛامُت کِہیٖنۍ تہِ وُنہِ۔ یہِ کر نیرِ پتہٕ نٮ۪بر امہِ منٛز، امہِ کھۄڈٕ منٛز کر کھسہِ یہِ ہیوٚر؟ یہِ چھُ سنسار اکھ کھڈٕ اکھ، گٲرٕ کھاے اکھ، أتھۍ منٛز چھِ أسۍ پھٔٹمٕتۍ۔ اور اتٮ۪تھ چھِ أسۍ آلو دِوان، کانٛہہ سا کٔرۍتو تھپھ، اسہِ کٔرۍتو ہیوٚر۔ پتہٕ چھُ بھگوانس آر یِوان، سُہ چھُ سوزان کٲنٛسہِ ناراین سوروٗپس، گُروَس، سُہ چھُ تھپھ کران اسہِ، سُہ چھُ وارٕ وارٕ لمان اسہِ ہیوٚر کھارنہٕ خٲطرٕ۔ مگر ییٚمہِ ساتہٕ اسہِ سُہ ہیوٚر کھارِ، ہیوٚر کھٔسِتھ، پتہٕ اگر اسہِ بیٚیہِ من گوٚو کہِ أتھۍ گڑس منٛز گژھنُک، کیازِ تتھ منٛز چھِ أسۍ پھٔٹمٕتۍ واریاہ کالہٕ پٮ۪ٹھٕ، اسہِ روزِ بیٚیہِ توٗرۍ کُن اٹیچمنٹ۔ اگر تتھ کُن گوٚو بیٚیہِ من، پتہٕ کیٛاہ کرِ گُروٗ تہٕ کیٛاہ کرِ بھگوان، کیٛاہ کرِ پتہٕ تتھ؟ لہذا چھُ ساودھان کھٮ۪نہٕ کھٮ۪نہٕ گرِ گرِ روزُن اسہِ۔ اور گُروَن ہٕنٛز کرپا، سنتن ہٕنٛز کرپا تہٕ ناراین سٕنٛز کرپا، یہِ شِرودھاری کٔرِتھ، پننِس شیٖشس پٮ۪ٹھ دھارن کٔرِتھ، چھُ یِہنٛدٮ۪ن ژرنن منٛز نمن کٔرِتھ برونٛٹھ پکُن۔ لہذا گژھن پرشن تہِ تِتھی کرٕنۍ گُروَن سۭتۍ، یِم زن ییٚمہِ سمسارٕ نٮ۪بر آسن۔ وۄنۍ چھُ ٹھیٖک چیٖز، اَسہِ چھُ ضروٗرت یَتھ سمسارَس منٛز کانٛہہ چیٖز، مگر سُہ چھُنہٕ تَتھ پرشنَس منٛز یِوان کینٛہہ، یُس تِمَن سۭتۍ أسۍ پرشن کَرو۔ سُہ ہیٚکو بیٚیہِ کٲنٛسہِ تہِ أسۍ بٲوِتھ، یُس سنسٲری آسہِ۔ مگر پرمارتھُک چھُ، گُروٗ چھُ پرمارتھٕکۍ آسان وَتہِ پٮ۪ٹھ، تِمن چھُ پرمارتھ پرٛوومُت آسان، تِمو چھُ، اور ناراین چھُ سویم اَمہِ نِش پرے۔ اور ناراینس اگر أسۍ کانٛہہ سوال کرو، ناراینس اگر أسۍ کینٛہہ پرٛژھو أسۍ، پتہٕ گٔژھ سۄ پتہ آسٕنۍ کیٛاہ پرٛژھو تٔمِس أسۍ۔ اَسہِ وُچھ انیکا انیک بختن ہٕنٛز مثالہٕ پرِ اَسہِ، اُداہرن پٔرۍ اَسہِ۔ کینٛہہ بخت ٲسۍ تھدِ پایہِ تہِ، مگر تِمن تہِ روٗد نہٕ تمہِ وقتہٕ، ییٚمہِ وقتہٕ بھگوانن تِمن ووٚن، "ؤنِو کیٛاہ گژھِوٕ؟" تمہِ ساتہٕ ڈٔلۍ بیٚیہِ تِم۔ تِمو موٚنگُس بیٚیہِ یِہوٚے سنسارُک سۄکھ۔ مگر کانٛہہ کانٛہہ اوس تیُتھ تہِ بھگوان سُنٛد ٹوٹھ تہِ تیٲگی تہٕ ویراگی پریمی بخت، ییٚمۍ بھگوانس ووٚن کہِ بھگوان، مےٚ چھُنہٕ کِہیٖنۍ ضروٗرت، ییٚتٮ۪تھ مےٚ تُہُنٛد درشن میوٗل، تُہٕنٛدٮ۪ن ژرنن ہٕنٛز کرپا گژھِ مےٚ پرٛٮ۪تھ وقتہٕ روزُن، درشن روزُن، یہِ چھُ مےٚ سٮ۪ٹھاہ بس۔ بھگوان گوٚو خۄش تتھ منٛز، بھگوان چھُ خۄش، یہِ بخت کیُتھ چھُ، الوکِک بخت چھُ یہِ، ییٚمۍ موٚنگ نہٕ مےٚ کِہیٖنۍ تہِ۔ سُہ چھُ پتہٕ یہِ تٔمِس پانہٕ دیُن آسہِ، سُہ چھُ پتہٕ تَمہِ ژۄگنہٕ ہتہٕ گۄنہٕ دِوان۔ مگر اَسہِ منٛگہٕ منٛگہٕ چھَنہٕ کَرٕنۍ کینٛہہ۔ لہذا چھُ ییٚتنَسن بھگوان مہاتما ارجُن ستھ پرشن کران۔ تِم ستھ پرشن کم چھِ، تِم پرو أسۍ پگہٕے کِس پرارمبھِ کِس شلوکس منٛز۔ پتہٕ چھُ دوٚیِم شلوک، تتھ منٛز تہِ چھُ پرشنٕے کران بھگوانس مہاتما ارجُن۔ پتہٕ چھُ ترٛیٚیِمہِ شلوکہٕ پٮ۪ٹھ بھگوان تٔمِس جواب دِوان یِمن سوالن ہُنٛد۔ لہذا چھُ یہِ مہتوپوٗرن ادھیا، ساودھٲنی سان بِہُن، پرشن بوزٕنۍ تہٕ تمیُک سمادھان تہِ بوزُن۔ یہِ چھُنہٕ تٔمۍ سُنٛدُے یوت پرشن سوال، یہِ چھُ سٲنۍ سوال تہِ۔ یہِ چھِ سارنٕے لُکن ہٕنٛدۍ سوال تہِ۔ سارنٕے ہٕنٛز جِگیاسا چھِ یِہے کہِ اجاتم کیٛاہ گوٚو، برٛہم کیٛاہ گوٚو، اکشر کیٛاہ گوٚو، اومکار کیٛاہ گوٚو۔ لہذا روزو أسۍ ساودھان سان۔ یہِ ٲٹھِم ادھیاے تہِ پرو أسۍ بڑٕ ساودھٲنی سان اور من لگٲوِتھ، کیازِ منٕے چھُ بوٚڑ چیٖز، من گژھِ نہٕ ڈلُن کِہیٖنۍ۔ تیٚلہِ گژھِ یہِ گیٖتا جی سفل اَسہِ سارنٕے۔ من اگر أسۍ بس تھاوون سنیمِت۔ وٕنکٮ۪ن پٔر اَسہِ خٲلی بھوٗمِکایہِ منٛز گٔے اَسہِ کہِ یہِ شیٚیِم، سٔتِم، ٲٹھِم ادھیایہِ منٛز کیٛاہ چھُ بھگوان یژھان وَنُن؟ تہٕ وُنیُک تام کیٛاہ ووٚن بھگوانن؟ اَتھ سٲرسٕے سنکشیپس منٛز کوٚر ورنن اَسہِ کہِ کَمہِ شلوکہٕ پٮ۪ٹھ کَمہِ شلوکس تام کیٛاہ چھُ بھگوان یژھان وَنُن۔ فی الحال چھُ اَسہِ پگاہ گۄڈٕنِکِس تہٕ دوٚیمِس شلوکس منٛز مہاتما ارجُن سُنٛد پرشن بوزٕنۍ، یہِ کیٛاہ چھُ یژھان وۄنۍ بھگوانس وَنُن نوٚو کتھا کینٛہہ۔ کیازِ یہِ گژھِ جِگیاسا اَسہِ تہِ بڑٕنۍ۔ اما یہِ وٕچھاو کیٛاہ وَنہِ بھگوانس۔ أسۍ تہِ ہیٚچھو اَمہِ سۭتۍ پرشن کرٕنۍ، جان جان شریشٹھ پُرشن، سنتن، مہاتماہن، گُروَن۔ لہذا دِمو وِرام وٕنکیٚنَس یَتھ بھوٗمِکایہِ منٛز۔ بیٚیہِ وَنو یِہے کَتھ کہِ یہِ چھُ ٲٹھِم ادھیاے۔ پرٛہن کالَس منٛز تہِ چھُ یہِ بکار لگان۔ پرٛہن کال گوٚو ییٚمہِ ساتہٕ زیٖو پرٛان آسہِ پَنٕنۍ ترٛاوَن وول یا یہِ آسہِ پَتہٕ پننِس گرس گژھن وول، یُس واستوِک گرٕ چھُ، تمہِ ساتہٕ تہِ چھِ یِم اکشر بکار لگان۔ سٮ۪ٹھاہ مہتوپوٗرن چھُ ٲٹھِم ادھیاے، دৈوِک تہِ تہٕ ادھیاتم روٗپہٕ کِنۍ تہِ چھِ یہِ، آدِ دৈوِک روٗپہٕ کِنۍ تہِ چھِ، آدِ بھوتِک روٗپہٕ کِنۍ تہِ چھِ۔ یہِ لوٗک تہٕ پرِلوٗک دۄنوٕنی ہُنٛد کلیان کرنہٕ خٲطرٕ چھِ یہِ ادھیاے۔ وٕنکٮ۪ن دِمو وِرام بھوٗمِکایہِ منٛز أسۍ۔ پگاہ پرو أسۍ گۄڈٕنیُک شلوک، پرارمبھِک شلوک۔ کرشنم وندے جگت گُرم۔